اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ منٛگ منٛگ کرُن، رۄبا، مےٚ گٔے سُستی، مےٚ گٔے غفلت، یِم غفلت، یہِ سُستی، اتھ کر مےٚ درگُزر۔ یہِ کتہِ گُزاران؟ شاپنگ کمپلیکس میں یہ اپنے اوقات گزار رہا ہوتا ہے۔ یعنی ییٚمہِ ساتہٕ انعام رٹنُک وقت چھُ، پوٗرٕ رٮ۪تس کٔرٕتھ ژےٚ موٚزوٗرۍ، وۄنۍ چھُ مٲلِک آمُت دِنس پٮ۪ٹھ، امہِ ساتہٕ چھُکھ ژٕ، لۄکٕٹ عیٖد ٲسِن یا بٔڑ عیٖد ٲسِن، امہِ برونٛہہ یُس راتھ چھِ آسان، اتھ منٛز کیٛاہ کرِ یہِ کٲم؟ قام، راتس کرِ عبادت کُنہِ تہِ حصس منٛز، صرف خۄداے سٕنٛدِ رضا خٲطرٕ، خوشنوٗدی خٲطرٕ۔ دپان، تٔمۍ سُنٛد دِل مرِ نہٕ تمہِ دۄہ، ییٚمہِ ساتہٕ باقین لُکن ہُنٛد دِل مرِ۔ امہِ سۭتۍ چھِ سانٮ۪ن تِمن ہمساین، مُسلمان باین، یِم محتاج چھِ، مسکیٖن چھِ، غریٖب چھِ، لۄکٕٹۍ لۄکٕٹۍ معصوٗم یتیٖم بچہِ چھِ، یِہُنٛد عیٖد ہُنٛد کیٛاہ گژھان؟ انتظام گژھان۔ محترم معزز سامعین کرام، نوجوانو، بزرگو، عزیزو، ماہ رمضان چھُ، ماہ رمضانُک ٲخری عشرٕ اختتامس کُن لمان۔ عشرِ رحمت گُزریو، عشرِ مغفرت تہِ گُزریو، اور عشرِ عتق من النار، اتھ روٗدۍ کینٛہہ لمحات وۄنۍ۔ اللہ تبارک و تعالیٰ ہس تہٕ بندس چھُ اکھ تعلق آسان خالق تہٕ مالک آسنُک۔ ییٚلہِ اللہ تعالیٰ ہس أمِس پننِس بندس ماجہِ ہٕنٛدِ یٔڈ منٛز بناوان چھُ، تمہِ ساتہٕ چھُ أمِس بندس پننِس خالقس سۭتۍ کیٛاہ آسان تعلق؟ خالق تہٕ مخلوق۔ اللہ تعالیٰ آسان خالق، یہِ انسان کیٛاہ چھُ؟ مخلوق۔ بلکہِ دُنیاہس منٛز یہِ کینٛہہ اللہ تعالیٰ ہن پٲدٕ کوٚر، تٔمِس سُنٛد تعلق چھُ خۄدایس سۭتۍ مخلوق تہٕ خالق آسنُک۔ اللہ تعالیٰ چھُ خالق، أسۍ سٲری کیٛاہ چھِ؟ مخلوق۔ پتہٕ ییٚلہِ یہِ انسان دُنیاہس منٛز آو، امہِ پتہٕ چھُ بیٚیہِ اتھ منٛز اکھ تعلق ایڈ گژھان، سُہ گوٚو عابد تہٕ معبوٗد آسنُک۔ عابد تہٕ معبوٗد آسنُک مطلب کیٛاہ؟ ییٚلہِ دُنیاہس منٛز یہِ انسان آو، امہِ پتہٕ چھُ یہِ خۄداے سٕنٛز کیٛاہ کران؟ عبادت۔ یہِ بنیو عابد۔ ییٚمۍ سٕنٛز عبادت کران چھِ خۄداے، سُہ کیٛاہ بنیو؟ معبوٗد۔ کیٛاہ بنیو؟ معبوٗد۔ اور زٕ مخلوق چھِ تِم، یِمن اختیار چھُ آمُت دِنہٕ، عبادت کٔرِو، رۄب سُنٛد مٲنِو تہٕ جنت، مٲنِو نہٕ جہنم۔ سُہ گوٚو انسان تہٕ جِن۔ امہِ علاوٕ ییٖتیٛاہ تہِ مخلوقات چھِ، یِم چھِ ہر اعتبار، یِمن چھُنہٕ آمُت اختیار دِنہٕ، یِم چھِ ہر کُنہِ حالتس منٛز اللہ تعالیٰ سُنٛدُے مانان۔ آفتاب چھُ، آز تام وُچھ نہٕ اَسہِ زانٛہہ أمۍ کوٚر لیٹ۔ زوٗن چھِ، تارک چھِ، فرشتہٕ چھِ، یا باقٕے مخلوقات یِہٕنٛز تسبیح اَسہِ فِکرِ چھَنہٕ تران۔ سمندرس منٛز چھِ گاڈٕ، یِم چھِ سٲری اللہ تبارک و تعالیٰ سٕنٛز کیٛاہ کران؟ عبادت۔ گوٚو، یہِ چھُ بیٛاکھ اکھ تعلق، اکھ عابد تہٕ معبوٗد آسنُک۔ ترٛیٚیِم تعلق چھُ اتھ منٛز ایڈ گژھان، ییٚلہِ یہِ بچہِ بالغ سپدیو۔ کیٛاہ سپدیو؟ بالغ۔ أمِس پٮ۪ٹھ گٔے عبادت وۄنۍ فرض۔ أمِس چھِ نماز پرٕنۍ، أمِس چھِ روزٕ تھاوٕنۍ، أمِس چھُ حج کرُن، أمِس چھِ زکوٰۃ دِنۍ، أمِس چھُ صدقۃ الفطر ادا کرُن۔ أمِس ساتہٕ چھُ أمِس پننِس مولا سۭتۍ ولایتُک تعلق پٲدٕ گژھان۔ کیٛاہ؟ دوستی ہُنٛد۔ کیٛاہ؟ دوستی ہُنٛد۔ تِکیٛازِ کہِ اللہ تعالیٰ ہن چھُ اَسہِ حُکُم کوٚرمُت، ییٚمہِ ساتہٕ تہِ تُہۍ میٲنۍ عبادت کٔرِو، اتھ منٛز گوٚژھ آسُن اخلاص۔ أسۍ چھِس ونان أسۍ احسان۔ کیٛاہ گوٚژھ آسُن؟ احسان۔ اعمال الاحسان، یعنی عمل الاحسان گوٚو، یۄس تہِ کٲم کٔر، یۄس تہِ عبادت کٔر، اتھ منٛز گوٚژھ آسُن محض اللہ تبارک و تعالیٰ سٕنٛز خوشنصیبی مدِ نظر، خوشنوٗدی مدِ نظر، ہاو باونہٕ خٲطرٕ نہٕ کینٛہہ۔ ریا گوٚژھ نہٕ اتھ منٛز آسُن۔ ییٚلہِ یہِ تعلق امہِ تعلق سان بندٕ پننِس رۄبس سۭتۍ کیٛاہ چھُ کران؟ تعلق پٲدٕ کران، عبادت کران اخلاص سان، اللہ تبارک و تعالیٰ چھُ أمۍ سُنٛد دوست بنان۔ کیٛاہ چھُس بنان؟ دوست۔ اللہ تعالیٰ چھُ قرآن مجیدس منٛز فرماوان، "وَإِنَّ الظَّالِمِينَ بَعْضُهُمْ أَوْلِيَاءُ بَعْضٍ۔" ظٲلِم لُکھ کیٛاہ چھِ؟ ظٲلِم۔ یِم چھِ اکھ أکِس سٕنٛدۍ کیٛاہ؟ دوست۔ کیٛازِ یُتھ دوست آسہِ، تیُتھُے آسہِ أمِس بیٛاکھ دوست۔ یِم تٔمِس منٛز کوالٹی آسان، تِم آسان ییٚمِس منٛز تہِ۔ تِکیٛازِ کہِ اکھ چیٖز چھُ اٹریکٹ گژھان تٔتھۍ چیٖزس کُن، یتھ منٛز سُہ پنُن ہیوٗ یہِ چیٖز لبہِ۔ دوستی چھِ انسان تٔمِس سۭتۍ کران، ییٚمِس سۭتۍ تٔمِس بنہِ۔ گوٚو، ظٲلِم چھُ ظٲلِمہٕ سُنٛد۔ اتی فرماوان اللہ تبارک و تعالیٰ پتہٕ، "واللہ ولی المتقین۔" اللہ تعالیٰ چھُ تقویٰ کٕمن لوٗکن ہُنٛد دوست؟ یِمن منٛز تقویٰ چھُ۔ کیٛاہ چھُ؟ تقویٰ۔ بیٚکِس جایہِ اللہ تعالیٰ فرماوان، "وَهُوَ يَتَوَلَّى الصَّالِحِينَ"، اللہ تعالیٰ چھُ دوست تِمن لوٗکن یِم کیٛاہ چھِ؟ نیکوکار چھِ۔ اور یاد گوٚژھ تھاوُن محترم بزرگو دوستو، نیکی اختیار کرٕنۍ، نیک بنُن، متقی بنُن، ولی بنُن خۄداے سُنٛد، یہِ دروازٕ روزِ قیامت کِس دۄہس تام یَلہٕ۔ صوفیُک اکھ، اہل صوفیہ منٛز چھِ اکھ بٔڑ بار اکھ بزرگ گُزریمٕتۍ، علامہ محی الدین ابن العربی علیہ الرحمہ۔ یِم چھِ تھدِ پایِکۍ صوفی بزرگ۔ ییٚلہِ یِہٕنٛز کِتاب أسۍ پرو، یِہِنٛدۍ اقوال پرو، اتھ خٲطرٕ چھُ ضروٗری کہِ انسانن گژھِ آسٕنۍ ییٚمہِ تصوفٕکۍ یِم سلسلہٕ چھِ، اتھ منٛز گوٚژھ سُہ آسُن واریاہ زیادٕ مٲہِر۔ تمہِ پتہٕ چھِ تران أمۍ سٕنٛز کتھٕ فِکرِ۔ مگر اکھ کتھ چھِ تِمو بیان کٔرمٕژ پننہِ کشفٕچ اکھ حالت ونان، دپان، "ذهبت إلى بناء"، بہٕ گوس أکِس جایہِ، اکھ عمارتہ ٲس، اکھ بلڈنگ ٲس، بہٕ یُتھُے اور ووتُس، اتہِ وٕچھ مےٚ زٕ دروازٕ۔ کیٛاہ وٕچھِم؟ "فوجدت فيها بابين"، میں نے وہاں پر دو دروازوں کو پایا۔ کٔژ دروازٕ ٲسۍ تتٮ۪تھ؟ زٕ۔ دپان، "فاقترعت منهما واحدا"، یِمو منٛز کھٹکھٹو مےٚ اکھ دروازٕ، اتھ دِژ مےٚ دستک۔ دپان، اورٕ آیہِ آواز، "هذا باب النبوة"، اے ابن العربی، یہِ چھُ نبوتُک دروازٕ، یہِ ما کھٹکھٹاو کینٛہہ۔ "قد غلق"، یہِ آو بنٛد کرنہٕ۔ کیٛاہ آو؟ بنٛد کرنہٕ۔ امہِ پتہٕ تہِ اگر ژےٚ یہِ دروازٕ کھٹکھٹاونٕچ کوٗشش کٔرٕتھ، یَلہٕ ترٛاونٕچ کوٗشش کٔرٕتھ، ژٕ گژھکھ گُمراہ، ژٕ گژھکھ جہنمس منٛز۔ مطلب کیٛاہ؟ وۄنۍ روٗز نہٕ نبوت، وۄنۍ روٗز نہٕ رسالت۔ دپان، مگر یُس یہِ بیٛاکھ دروازٕ اوس، وۄنۍ دیُت مےٚ اتھ دستک، اتہِ آیہِ ندا، اہن سا، بالکل، "هذا باب الولایة"، یہِ چھُ ولایتُک دروازٕ۔ کیٛاہ چھُ؟ "من اتجه إلى باب الولایة فتح له"، یُس تہِ یہِ دروازٕ کھولنٕچ کوٗشش کرِ، اللہ تعالیٰ چھِ أمِس خٲطرٕ یہِ ولایتُک دروازٕ یَلہٕ ترٛاوان۔ پتہٕ چھُ ابن العربی علیہ رحمہ تلہٕ کنۍ لیکھان، دپان، امہِ سۭتۍ لوٚگ مےٚ پتہ کہِ ولایت روزِ قیامتٕکِس دۄہس تام، نبوت گٔے بنٛد۔ بیٛاکھ نۄقطہٕ بیان کران، توے یِم 99 ناو چھِ خۄداے سٕنٛدۍ۔ کیٛاہ چھِ؟ 99 ناو۔ یِمن ناون منٛز چھِ أسۍ کُنہِ جایہِ نبی تہٕ رسول اللہ تعالیٰ سُنٛد ناو لبان؟ ما چھُ؟ البتہ أسۍ چھِ لبان اکھ ناو، سُہ گوٚو الولی۔ کیٛاہ چھُ؟ الولی۔ کیٛازِ؟ اللہ تعالیٰ ہن دیُت پیغام پننٮ۪ن بندن کہ نبوت بھی ختم ہونے والی ہے، رسالت بھی ختم ہونے والی ہے، رہے گی کوئی ذات تو وہ میری ذات ہے، اور میری ولایت کیا رہے گی؟ باقی رہے گی۔ وۄنۍ چھِ سانٮ۪ن تہٕ تُہنٛدٮ۪ن اتھن منٛز کیٛاہ؟ اللہ تبارک و تعالیٰ سٕنٛز دوستی۔ أسۍ ہٮ۪کو یہِ دروازٕ رٔٹِتھ، أسۍ ہٮ۪کو اپٲرۍ أژِتھ۔ اور یِمن خٲطرٕ چھُ اللہ تبارک و تعالیٰ وِزِ وِزِ قرآن مجیدس منٛز، "الله ولي الذين آمنوا يخرجهم من الظلمات إلى النور"۔ سُے چھُ پتہٕ یِمن مومنن تار دِوان، سُے چھُ یِمن گاش ہاوان، گمرٲہی منٛز کڑان، ہدایتس کُن انان۔ بیٚکِس جایہِ اللہ تعالیٰ فرماوان، "ألا إن أولياء الله لا خوف عليهم ولا هم"، یِمن خۄداے سٕنٛدٮ۪ن ؤلین پٮ۪ٹھ آسہِ نہٕ کانٛہہ خوف تہٕ ڈر، "الذين آمنوا وكانوا يتقون"، تِکیٛازِ یِمن منٛز چھِ زٕ صفت، اکھ چھِ یِم ایمان وٲلۍ، بیٚیہِ چھِ یِم تقویٰ گُزار۔ تقویٰ کتھ چھِ أسۍ ونان؟ تقویٰ کتھ ونان؟ خشیت الہی۔ کیٛاہ چھِ ونان؟ خشیت۔ اکھ گوٚو ڈر، کیٛاہ گوٚو؟ بیٛاکھ گوٚو خشیت، اتھ منٛز چھِ فرق۔ اگر مےٚ ظٲلِم سُنٛد ڈر چھُ، یہِ کرِ مےٚ پٮ۪ٹھ ظُلُم، یہِ کرِ مےٚ بدنام، یہِ کرِ مےٚ رُسوا، یہِ کرِ مےٚ پٮ۪ٹھ ظُلُم، یہِ دِیہِ مےٚ چوب، یُس امہِ ساتہٕ أکِس انسانس دِلس پٮ۪ٹھ ڈر چھُ بیٚہوان، اتھ چھِ ونان أسۍ خوف۔ کیٛاہ چھِ ونان؟ خوف۔ مگر اگر کٲنٛسہِ ہٕنٛز عظمت مدِ نظر تھٲوِتھ دِلس منٛز خوف چھُ، اتھ چھِ أسۍ ونان خشیت۔ مثال کے طور پر، أکِس بچس، سٹوڈنٹس ییٚلہِ پننِس اُستاد سُنٛد ڈر چھُ آسان، اتھ چھِ أسۍ ونان خشیت، تٔمۍ سٕنٛز عظمت چھِ آسان دِلس منٛز۔ أکِس بچس آسان مٲلِس ماجہِ ہُنٛد ڈر دِلس منٛز، سۄ چھِ آسان تِہنٛز عظمت مدِ نظر تھٲوِتھ۔ یہِ نہٕ کینٛہہ، یہِ چھُ مےٚ پٮ۪ٹھ ظٲلِم، یہِ کرِ مےٚ بدنام، یہِ کرِ مےٚ رُسوا۔ یِتھے کٔنۍ أکِس بندٕ سٕنٛدِس دِلس منٛز ییٚلہِ اللہ تعالیٰ سٕنٛز عظمت آسہِ، امہِ وجہ سۭتۍ یُس ڈر چھُ آسان، اتھ چھِ أسۍ ونان تقویٰ۔ یِہوے چھُ پتہٕ أمِس گۄناہو نِش رُکاوان۔ وۄنۍ کیٛاہ تعلق گوٚو اَسہِ خۄدایَس سۭتۍ؟ ترٛیٚیِم تعلق کیٛاہ گوٚو؟ پہلا تعلق ہو گیا خالق اور مخلوق ہونے کا، دوسرا تعلق کیا بن گیا؟ عابد اور معبود ہونے کا۔ ترٛیٚیِم تعلق کیٛاہ بنیو؟ ترٛیٚیِم تعلق گوٚو سبق مٔشِتھ۔ دوستی کا، کیٛاہ؟ دوستی کا۔ ییٚلہِ وۄنۍ دوست زٕ آسان چھِ، یہِ دوست چھُ بیٚکہِ سٕنٛدِ دوستُن ہُنٛد کیٛاہ تھاوان؟ خیال تھاوان۔ چھِ حض تھاوان خیال؟ اللہ تعالیٰ ہن تہِ تھوٚو سون خیال۔ کیٛاہ؟ نبی اکرم صلی اللہ علیہ وسلم فرمٲیِن تِم چیٖز کہِ یِم واتناو میانٮ۪ن بندن تام، تاکہِ بہٕ کرٕ تِمن مغفرت۔ کیٛاہ کرس؟ وِزِ وِزِ تھٲوِن یِم چیٖز موجوٗد۔ فرمووُکھ أکِس جایہِ، فرمووُکھ، یُس تہِ اِنسان فرض نٮ۪ماز پتہٕ دُعا کرِ مےٚ، کیٛاہ کرِ؟ منٛگہِ، تٔمۍ سُنٛد دُعا کرٕ بہٕ قبوٗل۔ ٹھیٖک چھِ حظ؟ یِتھَے کٔنۍ فرمووُکھ، ٲخری پہرس منٛز چھِ میٲنۍ رحمت متوجہ گژھان، ٲخری پہرس منٛز چھُس بہٕ سماءِ دُنیاہس پٮ۪ٹھ نزول فرماوان، یُس اللہ تعالیٰ سٕنٛز شان آسہِ۔ پتہٕ چھُ اللہ تعالیٰ ندا اَمہِ ساتہٕ تہِ دِوان، هل من مستغفر فأغفر له، هل من مسترزق فأرزقه، هل من مبتلى فأعافيه۔ ٹھیٖک چھا؟ یہِ ندا کیٛاہ چھُ؟ اللہ تعالیٰ چھُ بہانہٕ ژھاران۔ کیٛاہ ژھاران؟ بہانہٕ۔ یِتھَے کٔنۍ چھُ اللہ تبارک و تعالیٰ ہن اکھ گٔڑی تھٲومٕژ جمعہ دۄہ تہِ۔ کیٛاہ تھٲومٕژ؟ کہِ یُس اتھ گٔڑی، اتھ ساعت منٛز دعا کرِ، تٔمۍ سُنٛد دعا چھُس نہٕ بہٕ رد کران۔ سُہ ساعت کیٛاہ چھُ آسان؟ حضرت جبرائیل امین علیہ الصلوۃ والسلام گٔے اَکہِ وِزِ شیٖشہٕ ہٮ۪تھ نبی اکرم صلی اللہ علیہ وسلم برونٛہہ کنہِ حٲضِر۔ شیٖشہٕ حظ، مِرر، یتھ منٛز وٕچھان چھِ أسۍ۔ نبی اکرم صلی اللہ علیہ وسلم فرموو، "اے جبرائیل، یہِ کیٛاہ چھُ؟" دوٚپنس، "یہِ گوٚو ہفتس منٛز یُس یہِ جمعہ چھُ، یُس سردار چھُ دۄہن ہُنٛد، یہِ گوٚو سُہ روشن جمعہ، یُس شیٖشہٕ اَتھِ چھِ یِوان چھِ۔" دوٚپنس، "اتھ منٛز یُس یہِ لۄکُٹ ڈاٹ چھُ"، اتھ منٛز اوس لۄکُٹ اکھ ڈاٹ اکھ۔ دوٚپنس، "یہِ گوٚو سُہ ڈاٹ یُس اتھ جمعہس منٛز اکھ لمحہٕ چھُ، یتھ منٛز دعا قبوٗل۔" وۄنۍ کُس وقت چھُ سُہ؟ اتھ چھِ مختلف اقوال۔ امام شافعی علیہ رحمہ فرماوان، ییٚلہِ جمعہ دۄہ بانگ چھِ گژھان، یعنی زوال پتہٕ بانگ گژھان چھِ، امہِ پتہٕ نماز ختم گژھنس تام چھِ یہِ وقت روزان۔ امہِ علاوٕ تہِ چھِ بیٚیہِ اقوال، لیکن امام ابو حنیفہ علیہ رحمہ، امام احمد بن حنبل علیہم الرحمہ، یِم فرماوان، یہِ وقت من العصر الی الغروب، یہِ کر تام چھُ روزان؟ عصر پٮ۪ٹھٕ غروبس تام۔ حضرت عبداللہ بن سلام رضی اللہ تعالیٰ عنہ فرموو اَکہِ دۄہ حضرت ابو ہریرس، "اے ابو ہریرہ، مجھے وہ وقت پتہ ہے، مےٚ چھُ سُہ وقت پتہ۔" حضرت ابو ہریرہ رضی اللہ تعالیٰ عنہ ہن کوٚر عرض، "اے عبداللہ بن سلام، لا تبخل، تیٚلہِ مہ کر بُخل، تیٚلہِ وَن مےٚ، اَسہِ تہِ مِلہِ فٲیدٕ۔" دوٚپنس، "من العصر الی الغروب"، یہِ وقت کر چھُ روزان؟ عصر پٮ۪ٹھٕ۔ دوٚپنس، مگر اتھ حدیثس منٛز چھُ آمُت یہِ تہِ کہِ انسان گوٚژھ آسُن اتھ منٛز نمازِ منٛز، نماز تہِ چھِ آسان، مگر عصر پتے نمازٕے چھنہٕ۔ دوٚپنس، یُس مغرب نمازِ ہٕنٛدِس انتظارس منٛز روزِ، گویا سُہ تہِ چھُ نمازِ منٛزٕے۔ کیازِ؟ حدیثس منٛز آمُت، یُس نمازِ ہٕنٛدِس انتظارس منٛز مسجد منٛز روزِ، گویا سُہ چھُ نمازِ اندر۔ تہٕ اللہ تعالیٰ چھُ تھاوان یِم بہانہٕ وِزِ وِزِ، بہٕ کرا پننِس بندس تِمو منٛز اکھ شبِ قدر، یُس راتھ تہِ ٲسۍ وٕنکیٚس ٲسۍ، یعنی اَسہِ چھُ کٲشرٮ۪ن منٛز یہِ مِزاج بنیومُت، 27مہِ شب کوٚر اَسہِ، یِہوٚے چھُ شبِ قدر۔ مےٚ ووٚن راتھ تہِ اَتھ مُتعلِق تفصیٖلن کہِ شبِ قدر آسان چھِ طاق راتن منٛز، یہِ چھُنہٕ ضروٗری 27مہِ آسہِ، یہِ چھُنہٕ ضروٗری 25مہِ آسہِ، یہِ ہیٚکہِ 29مہِ تہِ ٲسِتھ، یہِ ہیٚکہِ 27مہِ تہِ ٲسِتھ، بلکہِ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ سُنٛد قول کوٚر مےٚ تۄہہِ برونٛہہ کنہِ بیان، تِم چھِ وَنان یہِ ہیٚکہِ ؤریَس منٛز کُنہِ ساتہٕ تہِ ٲسِتھ۔ مگر کٲشُر کیٛاہ چھُ کران؟ یہِ چھُ 27م شب کران، پتہٕ چھُ یہِ ماہِ رمضانس أتی چیپٹر کیٛاہ کران؟ کلوز کران۔ امہِ پتہٕ چھُنہٕ یہِ تراویح تہِ پران، امہِ پتہٕ چھُنہٕ یہِ فرائضن منٛز تہِ أمِس سُستی گژھان۔ اور یِم ٲخری لمحات چھِ قۭمتی، یُس یہِ کتٮ۪تھ گُزارُن؟ اللہ تعالیٰ سٕنٛدِ دربارس منٛز، اللہ تبارک و تعالیٰ ہس برونٛہہ کنہِ منٛگ منٛگ کرُن، رۄبا، مےٚ گٔے سُستی، مےٚ گٔے غفلت، یِم غفلت، یہِ سُستی، اتھ کر مےٚ درگُزر۔ یہِ کتہِ گُزاران؟ شاپنگ کمپلیکس میں یہ اپنے اوقات گزار رہا ہوتا ہے۔ یعنی ییٚمہِ ساتہٕ انعام رٹنُک وقت چھُ، پوٗرٕ رٮ۪تس کٔرٕتھ ژےٚ موٚزوٗرۍ، وۄنۍ چھُ مٲلِک آمُت دِنس پٮ۪ٹھ، امہِ ساتہٕ چھُکھ ژٕ کۭژاہ یہِ چھِ نافہمی چھےٚ یہِ۔ اور حدیثس منٛز آمُت، یُس یہِ عیٖد ہٕچ راتھ چھِ آسان، اتھ چھِ ونان أسۍ لیلۃ الجائزہ۔ کیٛاہ چھِ ونان؟ انعامی والی رات، یعنی اس میں بندوں کو اللہ تبارک و تعالیٰ انعام دیتا ہے۔ وہ اگر أسۍ امہِ دۄہ غٲر حٲضِر روزو، تو ہم سے بڑا بدنصیب کوئی نہیں ہے۔ حدیثس منٛز ییٚتہِ آمُت، من قام لیلتی العیدین محتسبا للہ، یُس تہِ عیدین، یعنی لۄکٕٹ عیٖد ٲسِن یا بٔڑ عیٖد ٲسِن، امہِ برونٛہہ یُس راتھ چھِ آسان، اتھ منٛز کیٛاہ کرِ کٲم؟ قام، راتس کرِ عبادت کُنہِ تہِ حصس منٛز، صرف خۄداے سٕنٛدِ رضا خٲطرٕ، خوشنوٗدی خٲطرٕ، دپان، تٔمۍ سُنٛد دِل مرِ نہٕ تمہِ دۄہ، ییٚمہِ ساتہٕ باقین لُکن ہُنٛد دِل مرِ۔ تٔمۍ سُنٛد دِل روزِ تَمہِ ساتہٕ زِندٕ۔ وُنہِ تہِ چھِ کینٛہہ اوقات، نوجوان سمجھن اصل پٲٹھۍ، کیازِ کہِ اکثر طور پر چھِ أسۍ کران یِم شب، یعنی 27مہِ شب پتہٕ کیٛاہ؟ چھُٹی۔ تراویح تہِ چھِ أسۍ کران چھُٹی، فرضن نمازن منٛز تہِ چھِ أسۍ کران سُستی۔ لہذا غفلتُک شکار ما گٔژھِو کینٛہہ۔ اور یاد گوٚژھ تھاوُن، تمہِ بددعہُک ما کٔرِو پنُن پان، تتھ منٛز ما کٔرِو مبتلا یُس نبی اکرم صلی اللہ علیہ وسلم یتھ پٮ۪ٹھ آمیٖن کوٚر۔ اور یاد گوٚژھ تھاوُن، الاعتبار بالخواتیم، اعتبار کمیُک چھُ آسان؟ یۄس ٲخری عمل آسہِ نا، تَمہِ اعتبار چھُ۔ حدیث پاکس منٛز آمُت، مشکات شریفس منٛز روایت، دپان تقدیر کِس بابس منٛز، اکھ انسان چھُ آسان یُس پوٗرٕ زندگی نیکی چھُ کران، نیکی چھُ کران، نیکی چھُ کران، مگر جب اس کے موت کا وقت آتا ہے، کیا آتا ہے؟ موت کا وقت، اس کے اوپر تقدیر غالب آتی ہے، سُہ چھُ مرنہٕ وِزِ کلمہ کفر کران اور جہنم میں داخل ہوتا ہے۔ پَیی چھَنہٕ کٲنٛسہِ۔ اور بیٛاکھ اِنسان چھُ سُہ یُس پوٗرٕ زندگی فاسق روٗد، نافرمان روٗد، بغاوتس پٮ۪ٹھ روٗد، خۄداے سُنٛد مُقابلہٕ کران کران گُزٲر أمۍ زندگی، مگر ٲخری لمحہٕ ییٚمہِ ساتہٕ أمۍ سُنٛد موتُک وقت اوس، اَمہِ ساتہٕ آو أمِس پٮ۪ٹھ تقدیٖر غالب۔ اس وقت اس نے کلمہ توحید کہا اور اس کے بعد وہ جنت میں داخل ہو گیا۔ ٲخری وقت یِم گُزٲرۍ، یہِ ما کٔرِو غفلتس منٛز، ما کٔرِو اللہ تعالیٰ سٕنٛدِس یُس غضب چھُ، اَتھ ما دِیِو دعوت۔ کیٛازِ أسۍ چھِ وٕچھان کہِ زَن چھِ آسان جیلو منٛز گٔمٕتۍ لوٗکھ یَلہٕ۔ یِتھ کٔنۍ چھُ یِہُنٛد بِہیوِیر آسان مارکیٹس منٛز، یِتھ کٔنۍ چھُ آسان دَکم دٔکی چلان بازرن منٛز، دُکانن پٮ۪ٹھ۔ زَن چھُنہٕ آسان وٕچھمُتُے کینٛہہ۔ اور ماہِ رمضان چھُ آسان اَسہِ اَمہِ ساتہٕ طاقچَس منٛز بنٛد تھوٚومُت۔ محترم بزرگو، واریاہ ٲسۍ تِم سٲتھی یِم پَرُس ٲسۍ، وٕنکیٚس چھِنہٕ، تِہُنٛد چیپٹر گوٚو بنٛد، قبرِ منٛز ترٛٲے، موت آو تِمن، چیپٹر گوٚو بنٛد۔ وۄنۍ ہٮ۪کن اگر تِم خبر کیٛاہ تِم وَنان، "رۄبا، اَسہِ سوز تہٕ 5 مِنٹَن خٲطرٕ دُنیا، أسۍ ہا مانہو چون، أسۍ حظ کَرو چٲنۍ عبادت، أسۍ حظ کَرو وَدٕ وَدٕ، یُس نوجوٲنی اَسہِ گُزٲر گۄناہَن منٛز، اَتھ کَرو أسۍ توبہٕ۔" دِیا اللہ تعالیٰ ہن تٔمِس موقعہٕ، "لولا أخرتني إلى أجل قريب فأصدق وأكن من الصالحين۔" رۄبا، أکِس مِنٹَس دِم مۄہلت، بہٕ کَرٕ ہا صدقہٕ، بہٕ بَنہٕ ہا نیک۔ "ولن يؤخر الله نفسا إذا جاء أجلها۔" اللہ تعالیٰ چھُنہٕ مۄہلت کٲنٛسہِ دِوان پَتہٕ، مگر اَسہِ چھُ وٕنکیٚس موقعہٕ، أسۍ چھِ زِندٕ، الحمدللہ۔ اللہ تعالیٰ کٔرِن اَسہِ سانٮ۪ن عمرن عمرِ برکت، مگر یہِ وقت چھُنہٕ ضایع کَرُن کِہیٖنۍ۔ یہِ گٔے اَکھ کَتھ۔ دوٚیِم کَتھ ٲس مےٚ عرض کَرٕنۍ تۄہہِ برونٛہہ کَنہِ کہِ صدقۃ الفطر، صدقۃ الفطر۔ نبی اکرم صلی اللہ علیہ وسلم فرمو، یہِ کوٚرُن فرض مُسلمانس پٮ۪ٹھ۔ کیٛازِ؟ اَتھ پٔتۍ کِنۍ چھِ زٕ حکمت۔ اَکھ گوٚو، روزن منٛز چھِ اِنسانس کوتٲہی گژھان۔ بازرس منٛز پکان اوس، کُنہِ جایہِ اوس گانا بجانا چلان، یہِ بوٗز أمۍ سٕے کنو۔ کُنہِ جایہِ ٲس غٲبت، یہِ بوٗز اَسہِ۔ کُنہِ ساتہٕ درٛاو غلط لفظ تہِ۔ تہٕ یُس روزن ہُنٛد روح مجروح گوٚو، اَتھ مینٹیننس کرنہٕ خٲطرٕ، اَتھ سروس کرنہٕ خٲطرٕ چھُ اللہ تعالیٰ ہن صدقہ فطر تھوٚومُت۔ مثلاً، اگر اَسہِ کٲنٛسہِ کانٛہہ گفٹ آسہِ دیُن، چیٖز آسہِ دیُن، اَتھ منٛز آسہِ کانٛہہ خرٲبی، أسۍ کیٛاہ گۄڈٕ کران اَتھ؟ روغن کران اَتھ، مینٹین کران یہِ، اَتھ کران سروس، یہِ چھلان، صاف کران، پتہٕ دِوان۔ ییٚمہِ سۄنہِ روزٕ یہِ کٔمِس آسہِ دِنۍ؟ حضرت اللہ جل شانہس۔ اگر اَتھ منٛز کانٛہہ سُستی آسہِ، اَتھ منٛز آسہِ کانٛہہ کوتٲہی گٔمٕژ، اَسہِ کیٛاہ چھُ یہِ کَرُن؟ ٹھیٖک۔ اَتھ خٲطرٕ فرموو نبی اکرم صلی اللہ علیہ وسلم، اے مُسلمان، ژٕ کر صدقہ فطر عطا، اللہ تعالیٰ کری اَتھ منٛز یِم کوتٲہی گٔے، یِم غفلت گٔے، یُتھ اَتھ منٛز ژےٚ لغویاتن منٛز گوکھ شامل، یہِ کری اللہ تعالیٰ معاف۔ یہِ گٔے اَکھ حکمت۔ دوٚیِم حکمت چھِ اَتھ منٛز، اَمہِ سۭتۍ چھِ سانٮ۪ن تِمن ہمساین، مُسلمان باین، یِم محتاج چھِ، مسکیٖن چھِ، غریٖب چھِ، لۄکٕٹۍ لۄکٕٹۍ معصوٗم یتیٖم بچہِ چھِ، یِہُنٛد عیٖد ہُنٛد کیٛاہ گژھان؟ انتظام گژھان۔ محترم بزرگ دوستو، اصل عیٖد چھِ أمۍ سٕے یتیٖم سٕنٛز۔ أمیٖر سٕنٛز عیٖد چھَنہٕ، کیٛازِ أمیٖر چھُ پوٗرٕ ؤریَس منٛز یہِ خۄش کٔرِتھ تہِ لاگہِ، تیُتھ پَلو لاگہِ، تیُتھ بوٗٹھ لاگہِ، تِتھٮ۪ن گاڑِ منٛز یُس چیٖز تَگہِ، گژھٮ۪س خۄش، مٲلِس وَنہِ سُہ اَنٮ۪س۔ مگر أمِس یتیٖمَس چھِ آسان وۄمید، أمِس چھِ آسان یوٗتاہ اُمید، پوٗرٕ ؤریَس چھُنہٕ یِم پنٛنِس مٲلِس ہٮ۪کان ؤنِتھ، یا پنٛنہِ ماجہِ ہٮ۪کان ؤنِتھ، کیٛازِ أمِس چھےٚ پَتہ آسان میٛانہِ ماجہِ چھِنہٕ سۄ حیثیتا۔ البتہ أمۍ چھُ آسان وٕچھمُت ماحول اِرد گِرد کانٛہہ، کہِ آز حظ چھِ سٲری نٔے پَلو لاگان، أزۍ چھِ سٲری ژوٚٹ اَنان، ماز اَنان۔ مےٚ تہِ چھُ اُمید کہِ میٛٲنِس گَرَس منٛز تہِ آسہِ عیٖذ دۄہ ماز۔ اور نبی اکرم صلی اللہ علیہ وسلم کٔر نہٕ توٚتام عیٖد، یوٚتام نہٕ یتیٖمَس کیٛاہ کَرُن؟ سرٛان کوٚرُن، یوٚتام نہٕ یتیٖمَس پَلو لاگنٲے، پَتہٕ نیوٗن پانَس سۭتۍ عیٖدگاہ۔ رِوایتَن منٛز آمُت، نبی اکرم درٛاے عیٖد نٮ۪ماز پَرنہٕ خٲطرٕ، اَتہِ وٕچھُکھ بَچہٕ ٲسۍ گِنٛدان، اَسان درٛۄکان، اَکھ بَچہٕ وٕچھُکھ کیٛاہ؟ غمگیٖن، الگ۔ نبی اکرم گٔے یِمَن نِش، فرمووہَس، "گوٚبرا، ژٕ کیٛازِ چھُکھ غمگیٖن؟" أمۍ کَرے کوٗشِش پَنُن یہِ غم چھُپاونٕچ، مگر ہیوٚک نہٕ چھُپٲیِتھ۔ اَمہِ پَتہٕ کوٚرُن عرض، "یا رسول اللہ صلی اللہ علیہ وسلم، میون مول حظ گوٚو فلٲنۍ جنگس منٛز شہیٖد، میانہِ ماجہِ کوٚر وۄنۍ بدل خانٛدر، البتہ سُہ یُس مےٚ مول چھُ بیٛاکھ، سُہ نہٕ حظ، تٔمِس نہ حظ چھِنہٕ ییٖژاہ استطاعت حیثیت، تَوَے چھُس غم، مےٚ چھِنہٕ پَلو کِہیٖنۍ، مےٚ چھِنہٕ باقٕے چیٖز کِہیٖنۍ۔" نبی اکرم صلی اللہ علیہ وسلم گٔے نہٕ عیٖدگاہ، واپس آے، یہِ تُلُکھ پانس سۭتۍ۔ فاطمۃ الزہرا رضی اللہ تعالیٰ عنہس کوٚرُن حُکم، "اے فاطمہ، حضرت حسن تو حسین، جس دونوں میں سے جس کے بھی کپڑے اس کے برابر آتے ہوں، اس کو غسل کر کے اس کے کپڑے پہنا دو۔" اور فرمووُکھ، "اے فاطمہ، میں باہر انتظار کر رہا ہوں۔" اتہِ چھِ علماء کرام فرماوان، ییٚمِس کائنات کِس سردارس پوٗرٕ مدینہ انتظار عیٖدگاہس منٛز اوس کران، سُہ سردار اوس، سُہ کائناتُک سردار اوس أکِس یتیٖم سُنٛد انتظار کران۔ لہذا آس پاس تھاوو خیال۔ اصل چھُ ییٚمۍ صبح صادق عیٖد دۄہ لوٚب، أمِس پٮ۪ٹھ چھُ صدقہ فطر واجب، مگر اصل چھُ یہِ کہِ یہِ کرو گۄڈٕنیتھٕے ادا۔ حضرت عبداللہ ابن عمر رضی اللہ تعالیٰ عنہما ٲسۍ زٕ ترٛےٚ دۄہ برونٛہٕے صدقہ فطر ادا کران۔ یہِ کٔمِس پٮ۪ٹھ چھُ؟ یہِ چھُ لۄکٹِس پٮ۪ٹھ تہِ، بٔڑِس پٮ۪ٹھ تہِ، فیمیل آسہِ، میل آسہِ، مالک آسہِ، غلام آسہِ، ہر أکِس پٮ۪ٹھ چھُ صدقہ فطر واجب۔ وۄنۍ چھِ وَنان تٔمِس صدقہ فطر کٔمِس پٮ۪ٹھ چھُ واجب؟ ییٚمِس پٮ۪ٹھ زکوٰۃ واجب، تٔمِس پٮ۪ٹھ صدقہ فطر واجب۔ مگر زکوٰۃس منٛز چھِ ژور چیٖز۔ کیٛاہ؟ سۄن، رۄپھ، کرنسی، یعنی نقد اور مالِ تجارت۔ یِمن ژۄن چیٖزن پٮ۪ٹھ کیٛاہ چھِ کھسان؟ زکوٰۃ۔ مگر صدقہ فطرس منٛز آو بیٛاکھ اکھ چیٖز ایڈ کرُن، سُہ گوٚو اگر اَسہِ گرِ کانٛہہ تہِ ضروٗرت ورٲے کانٛہہ سامان موجوٗد چھُ، یُس نہٕ استعمالس منٛز یِوٲنی چھُ کِہیٖنۍ یا ضروٗرتس منٛز دٲخل چھُ کِہیٖنۍ، اگر تَمیُک قۭمتھ تہِ کیٛاہ آسہِ واتان، باقٕے چیٖز رلٲیِتھ 67,000، 67,000 رۄپیہِ، اس کے اوپر صدقہ فطر۔ مطلب ٹی وی چھُ اَسہِ سارنٕے، ٹی وی چھُنہٕ ضروٗرتس منٛز دٲخل۔ ترام چھُ اَسہِ واریاہن آسان گرن منٛز، یُس نہٕ ؤری وادن استعمالٕے گژھان۔ بستر چھِ آسان 30 30 گرِ، یُس نہٕ استعمالٕے چھُ گژھان۔ باقٕے واریاہ چیٖز، تِم کراکریز آسان یا باقٕے چیٖز، یِم تُہۍ ہیٚکِو پانے گُمان کٔرِتھ۔ اگر یِم سٲری چیٖز رلٲیِتھ یِہُنٛد قۭمتھ 67,000 رۄپیہِ آسہِ تقریٖباً واتان، أمِس پٮ۪ٹھ چھُ صدقہ فطر۔ مٲلِس پٮ۪ٹھ چھُ لۄکٹٮ۪ن معصوٗم بچن ہُنٛد صدقہ فطر واجب۔ البتہ اگر أمِس لۄکٹِس بچس پنُن مال آسہِ، أمِس آسہِ پۄپھِ، ماسہِ، کٲنٛسہِ دیُتمُت گفٹ، أمِس نِش آسہِ سۄن، تیٚلہِ ہیٚکہِ مول أمۍ سٕنٛدِ مالہٕ منٛز أمۍ سُنٛد صدقہ فطر ادا کٔرِتھ۔ اگر کٲنٛسہِ ایبنارمل بچہٕ آسہِ گرِ، سُہ چاہے بوٚڑ آسہِ، لۄکُٹ آسہِ، أمۍ سُنٛد صدقہ فطر تہِ چھُ مٲلِس دیُن۔ ٹھیٖک چھا؟ خاندارنہِ ہُنٛد صدقہ فطر چھُنہٕ خاندارس پٮ۪ٹھ وٲجِب کِہیٖنۍ۔ خاندارنہِ چھُ پانہٕ دیُن اگر سۄ صاحبِ نصاب آسہِ، لیکن اگر خاندار أمۍ سٕنٛدِ طرفہٕ ادا کرِ، سُہ گژھِ ادا۔ یِتھَے کٔنۍ چھِ بالغ بچہِ، یِہُنٛد صدقہ فطر چھُنہٕ مٲلِس پٮ۪ٹھ واجب، یِمن چھُ پنُن صدقہ فطر پانے ادا کرُن، لیکن اگر مول یِمن پرٛژھِتھ ادا کرِ تہٕ سُہ تہِ گژھِ ادا۔ ٹھیٖک چھا حظ؟ اور صدقہ فطرس منٛز چھُ بہتریٖن چیٖز یہِ کہِ کم از کم کیٛاہ چھُ آمُت اَتھ منٛز یُہس ریٹ متعین کرنہٕ؟ 75 رۄپیہِ۔ مےٚ چھُ افسوٗس گژھان، سٮ۪ٹھاہ افسوٗس چھُ مےٚ گژھان کہِ بہٕ ٲسٕس راتھ تہِ کَتھ کران، بیٛاکھ تہِ اوسُم پرٛژھان، أکِس چھُ 90، 90 فٹ روڈَس پٮ۪ٹھ، بہٕ وَنہٕ نہٕ ناو کینٛہہ، سُہ چھُنہٕ ییٚتٮ۪تھ نزدیٖک روزان کینٛہہ، بوٚڑ بار بِزنِس مین چھُ سُہ۔ سُہ چھُ دَپان، صدقہ فطر چھُنہٕ حظ 75 حِسابہٕ دیُن۔ مےٚ ووٚنمَس، ژٕ وَن تہٕ حظ مےٚ اَکھ چیٖز، ییٚلہِ ژٕ پنٛنِس بَچَس خانٛدر کران، تَمہِ ساتہٕ کُس سٹینڈارڈ چھُے آسان ژےٚ؟ وازٕ کُس چھُن ژٕ اَنان؟ ڈیکوریشن کرنہٕ خٲطرٕ کَتھ کمپنی چھُکھ ژٕ کیٛاہ کران؟ کال کران؟ ماز کوٗتاہ چھُکھ ماران؟ گرِ کیٛاہ چھُ آسان ژےٚ حساب و کتاب؟ تَمہِ ساتہٕ چھُکھ نہٕ غریٖب سُنٛد خانٛدر کران ژٕ، یُس متوسط خاندان آسہِ، یِہُنٛد خانٛدر کرکھ نہٕ ژٕ۔ نہ، میں سب سے بڑا امیر ہوں، نس تھوٚد تھاونہٕ خٲطرٕ اگر ژےٚ قرض تہِ پیٚیہِ اَنُن، لون تہِ، تَمہِ ساتہٕ کرکھ تیُتھ خانٛدر۔ یِتھَے کٔنۍ باقین چیٖزن منٛز، گاڑٮ۪ن منٛز وٕچھکھ چون سٹینڈارڈ کیٛاہ چھُ۔ مگر ییٚلہِ صدقہ فطر آسان، اَمہِ ساتہٕ کیٛاہ چھُ سُہ ساروی کھۄتہٕ لویسٹ سٹینڈارڈ چھُ، یُس یِمن بٔکٕروال چھِنہ آسان ٹٮ۪نٹَن منٛز، یُس تِم چھِ دِوان، تِم تہِ چھِ بِچٲرۍ 700 رۄپیہِ دِوان کم از کم۔ مگر یُس ییٚمِس اللہ تعالیٰ ہن دیُت، یہِ تہِ چھُ اَمہِ ساتہٕ کران ییٖژاہ کنجوٗسی کہِ اَتھ چھِنہٕ حظ 75 رۄپیہِ دیُن۔ حالانکہِ نبی اکرم صلی اللہ علیہ وسلم فرموو، کھٔزرٕ سۭتۍ تہِ دِیِو، کِشمِش سۭتۍ تہِ دِیِو، وُشکہٕ چھُ، جو چھُ۔ اور اگر أسۍ 3.5 کِلوٗ وٕچھو کھٔزٕر، سُہ کوٗت حظ بَنہِ؟ اگر أسۍ اول نمبر وٕچھو، 1500 رۄپیہِ اگر 1 کِلوٗ مانو، سُہ کوٗت حظ گوٚو؟ 1500، 1500 کوٗتاہ گوٚو؟ 3000۔ گٔے کوٗتاہ؟ 4500۔ اَمہِ پَتہٕ کٔرۍتو بیٚیہِ 5200 رۄپیہِ گژھِ أکِس نفرَس۔ أسۍ مۄکلٲوے 75 رۄپیہِ دِتھ۔ أسۍ چھِنہٕ یہِ سمجھان کہ ہم نے کسی کو دو، یہ ہمارے لیے جمع ہو رہا ہے۔ آس پاس وٕچھِو تِم لُکھ یِم نہٕ اَتھٕ داران چھِ کٲنٛسہِ برونٛہہ کَنہِ، وٕچھِو مُستحق کُس چھُ، وٕچھِو کٲنٛسہِ ما چھُ کانٛہہ پریشٲنی۔ ییٚتٮ۪تھ چھِ واریاہ یِم سٲنۍ کمیٹی ہٕنٛدۍ یِم افراد، تِم چھِ وَنان کہِ واریاہ حظ چھِ یِوان، واریاہ چھِ اَسہِ نظرَن منٛز ییٚتہِ محلَس منٛز یا ہمساے نٮ۪بر کینٛہہ افراد یِم یِوان چھِ، مگر اَسہِ نِش چھُیی نہٕ۔ لہذا وٕچھِو آس پاس، رشتہٕ دارن ہُنٛد خیال تھٲیِو، یِمن دِیِو، یِم واتناوَن تِمن تام، یا پانہٕ تہِ اگر واتنٲیِو، تَتھ چھُنہٕ حرجہ ورجہ، بہٕ چھُس نہٕ وَنان کینٛہہ۔ لیکن وۄنۍ چھُ ہر کانٛہہ ییٚلہِ کٲنٛسہِ نِش گژھان کانٛہہ نفرا، سُہ چھُ دَپان، ہُمِس صدرَس نِش چھِ گژھان، مسجد ہُنٛد یُس ذِمہٕ دار چھُ، أمِس نِش گژھان۔ لہذا پننٮ۪ن چندن ترٛاوو سوٚن پہنتھ اَتھٕ اور صدقہ فطر کرو اعلیٰ سے اعلیٰ ادا انشاءاللہ۔ اور گۄڈٕنیتھٕے کرو، کیٛاہ کرو؟ گۄڈٕنیتھٕے کرو ادا۔ بیٚیہِ چھُ مےٚ مؤدبانہ التماس، رشتہٕ دارن ہُنٛد خیال، ٹھیٖک چھِ حظ؟ رشتہٕ دارن ہُنٛد خیال، آ، یتیٖمن ہُنٛد خیال۔ اور بیٚیہِ چھُ یُس لاسٹُک یہِ وقت چھُ، یہِ کٔرۍزیو نہٕ ضایع۔ وۄنۍ چھُ اکھ زٕ راتہٕ، یِم چھِنہٕ گرِ شۄنٛگنَس منٛز گُزارنہِ، فضوٗلیاتن، گُناہن منٛز۔ اللہ تعالیٰ سٕنٛدِس غضبس ما دِیِو دعوت۔ اللہ تعالیٰ دِیِن اَسہِ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔ بیٚیہِ چھُ تۄہہِ مؤدبانہ التماس یہِ کہِ سون یُس مدرسہٕ چھُ، تہٕ اَتھ تہِ تھٲیزیو انشاءاللہ خاص خیال۔ اللہ تعالیٰ دِیِن بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیٖق۔ رۄبا سانٮ۪ن گُناہن کر معاف کر، صغیٖرہ کبیٖرہ گُناہ کر معاف۔ اے مولا، اے مولا، سانہِ روزٕ تھاونہِ تھاو قبوٗل، تراویح پرٕنۍ تھاو قبوٗل۔ یا اللہ، یُس قرآنِ مجیٖد تراویح اندر پوٚرُے، یا اللہ، یہِ پرُن تھاو قبوٗل، بوزُن تھاو قبوٗل، یِم دُعا مٔنٛگِن تِم تھاو قبوٗل۔ یا اللہ، اَسہِ کر شبِ قدر نصیٖب، شبِ قدرُک عبادت کر نصیٖب، اَمِچ مغفرت کر نصیٖب، اَمِچ انوارات کر نصیٖب، اَمِکۍ برکات کر نصیٖب۔ اے مولا، اے مولا، أسۍ چھِ واریاہ زیادٕ گنٛدٕ۔ یا اللہ، أسۍ چھِ واریاہ زیادٕ قصوٗروار، خطاوار، ژٕ چھُکھ غفوٗر الرحیٖم۔ اَسہِ سارنٕے کر آز مغفرت، اَسہِ سارنٕے کر آز مغفرت، اَسہِ سارنٕے کر آز مغفرت۔ ہے رۄبا، رحمتُک اُمیدوار کر۔ یا اللہ، أسۍ چھِ رحمتٕکۍ اُمیدوار، چانہِ مغفرتُک اُمیدوار۔ آز لیکھ اَسہِ سارنٕے خٲطرٕ، یا اللہ، جہنم نِش آزٲدی ہُنٛد پروانہٕ۔ اے مولا۔ مولا، سٲنۍ مرحوٗمیٖن مرحوٗمات یِم تہِ گُزرے، تِمن کر مغفرت، درجات کرُکھ بلند، پنُن دیٖدار کٔرزِکھ نصیٖب، سون خاتمہٕ کٔرزِ ایٖمانس پٮ۪ٹھ، سون خاتمہٕ کٔرزِ ایٖمانس پٮ۪ٹھ۔ یا اللہ، قرآنُک علم کر عطا، قرآنُک فہم کر عطا، اَمیُک اسرار تہٕ رموز کر عطا۔ یا اللہ، قرآنی تعلیٖم دِ و باقین تام واتناونُک توفیٖق۔ یا اللہ، یا اللہ، علمس منٛز کر برکت، عملہِ منٛز کر برکت، اخلاصس منٛز کر برکت، صحتس منٛز کر برکت، عزتس منٛز کر برکت، راحت تہٕ سکوٗنس منٛز کر برکت، مسلمانن کر حفاظت۔ یا اللہ، سانٮ۪ن نوجوانن ہدایت، یِمن حفاظت، سانٮ۪ن مستوراتن ہدایت، تِہنٛدِس پردس تہٕ عبایاہس تہٕ نقابس حفاظت۔ یا اللہ، تِہنٛدِس عزتس تہٕ عصمتس حفاظت۔ یِم بے اولاد، تِمن کر رُت اولاد عطا۔ یا اللہ، یِمن کورِ چھِ، تِمن کر نیٚچی عطا، تِمن کر نیٚچی عطا۔ یِم بے جوڑ چھِ، تِمن کر رُت جوڑ عطا۔ پننہِ ڈیرٕ کر سیر، پننہِ ڈیرٕ کر سیر۔ یا اللہ، یِمن یِم حاجات، تِہنٛدۍ حاجات روا، سٲنۍ حاجات روا، مقروضن ہُنٛد قرض ادا، پریشان حالن ہُنٛد، تِمن کر دستگیری۔ یا اللہ، تِمن کر دستگیری۔ یا اللہ، یتھ ماہِ رمضانس منٛز، یا اللہ، یُس دعا آسہِ منٛگُن، تِم کر قبوٗل۔ یا اللہ، اعتکاف کرن والٮ۪ن ہُنٛد اعتکاف تھاو قبوٗل، یِہُنٛد دعا تھاو قبوٗل۔ یا اللہ، مسلمانو، یا اللہ، حرمِ پاکس اندر، یا اللہ، یا یتھ مسجدن منٛز یِم یِم مسلمان بٲے، یا اللہ، یا چٲنۍ کٲنٛسہِ مخلوٗقن خٲرس متعلق دعا کوٚر، سُہ خٲر کر اسہِ تہِ عطا، سُہ خٲر کر اسہِ تہِ عطا۔ یِمو آفاتو، بلیاتو، مصائبو نِش پناہ منٛگو، یا اللہ، تِمو نِش تہِ اسہِ تہِ نجات۔ ربنا آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ وصلى الله تعالى على خير خلقه محمد وعلى آله وأصحابه أجمعين۔ اگر صبح صادق برونٛہہ زاو کانٛہہ بچہِ، أمِس سُنٛد صدقہ فطر چھُ واجب۔ صدقہ اگر عیٖز پتہٕ، یعنی صبح صادق پتہٕ زاو، تٔمۍ سُنٛد صدقہ فطر۔